بسم الله الرحمن الرحيم، وبه نستعين، إنه خير ناصر ومعين، وصل على محمد وآله الطيبين الطاهرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ماہ مبارک رمضانُک ٲخری جمعہ، یُس خود اکھ عظیٖم دۄہ، فضیلتو سۭتۍ بٔرِتھ دۄہ، بخشش تہٕ مغفرتُک دۄہ چھُ، یتھ منٛز تمام خدا پرستان، موحدین جوک در جوک یِوان چھِ بارگاہ خداوند متعالس منٛز سر بسجود گژھنہِ تہٕ پننٮ۪ن گۄناہن ہُنٛد مغفرت منٛگنہِ یتھ مبارک رٮ۪تس منٛز۔ اتھ منٛز اکھ نوٚو ابتکارہ، یُس مرجع عالی قدر رہبر کبیر انقلاب اسلامی ایران حضرت آیت اللہ العظمیٰ امام روح اللہ خمینی قدس اللہ سرہ، یِمو یہِ دۄہ بعنوانِ یوم قدس اعلان کوٚر، تہٕ وٕنکیٚس دُنیہکِس پرٛٮ۪تھ کوٗنس منٛز چھُ یہِ فلسطین کٮ۪ن مظلوٗمن ہٕنٛدِس حمایت کہِ دۄہ ناوٕ مناونہٕ یِوان۔ تہٕ پرٛٮ۪تھ اکھ مُسلمان، نہ فقط مُسلمان بلکہِ پرٛٮ۪تھ اکھ زِندٕ ضمیٖر انسان چھُ اتھ منٛز شرکت کران، کیازِ یُس ظُلم و ستم صہیونیسٹ وٕنکیٚس یا ؤری وادو پٮ۪ٹھٕ اتھ مظلوٗم قومس پٮ۪ٹھ روا تھٲیِتھ چھُ، سُہ مدِ نظر تھٲیِتھ چھُ پرٛٮ۪تھ اکھا انسان یتھ کرۂ زمین منٛز یہِ فرض زانان کہِ اتھ آوازِ پٮ۪ٹھ لبیک کٔرِتھ یۄس امام راحلن پننہِ زندگی منٛز دِژ تہٕ اتھ پٮ۪ٹھ لبیک کٔرِتھ یِمن مظلوٗمن ہٕنٛدِس حمایتس منٛز یِتھ کٔنۍ ییٚمِس تگہِ تِتھ کٔنۍ کھڑا گژھان۔ نہ چھُ اتھ منٛز کانٛہہ جغرافیہ وۄنۍ روٗدمُت، نہ چھُ اتھ منٛز کانٛہہ ملتا روٗدمُت، نہ چھُ اتھ منٛز کانٛہہ نژاد۔ یِم سٲری باؤنڈریز چھِ ختم گٔمژٕ، بلکہِ مُسلمان و غیر مُسلمان چھِ وٕنکیٚس مُسلمان مُلکن منٛز تہٕ غیر مُسلمان مُلکن منٛز چھِ وٕنکیٚس یِمن مظلوٗمن ہٕنٛدِ حمایت خٲطرٕ لُکھ بآواز بلند صدایہِ احتجاج کران، سڑکن پٮ۪ٹھ نیران، سوشل میڈیاہس پٮ۪ٹھ یِوان تہٕ یِمن مظلوٗمن یِمن باسان چھُ شاید اسہِ چھُنہٕ کٕہٕنۍ، پتہٕ کَنۍ یِمن اکھ ہمت دِوان۔ تہٕ یہِ چھُ اکھ فرض تہِ بحیثیت انسان، بحیثیت مُسلمان اسہِ کہِ یِمن مظلوٗمن ہٕنٛز حمایت کرٕنۍ چھِ۔ تہٕ یہِ کانسیپٹ یُس امام راحلن دیُت، یہِ بنیو اکھ روزِ مستضعفین تہِ، روزِ قدس تھووُکھ اتھ ناو، یومِ قدس تھووُکھ اتھ ناو، یُس وۄنۍ جہانی گوٚو، انٹرنیشنل گوٚو، گلوبل گوٚو، مگر اتھ تھووُکھ اکھ مستضعفینن ہُنٛد، یعنی امہِ دۄہ فلسطین کٮ۪ن تِمن مظلوٗمن ہٕنٛزِ حمایتس منٛز یُس احتجاج یا آواز بلند گژھان چھِ، یہِ چھِ تمام عالمہٕ کٮ۪ن مستضعفن ہٕنٛدِس حمایتس منٛز آواز بلند گژھان، تہٕ تمام مستکبرین، تمام یِم ظٲلِم حکمران چھِ، یِم استکبار چھُ، یِمو مختلف ملت پننِس چُنگلس منٛز رٔٹِتھ مظلوٗم تہٕ مستضعف بنایمژ چھِ، تِہنٛدِس حمایتس منٛز چھِ پرٛٮ۪تھ جایہِ وٕنکیٚس زِندٕ ضمیٖر انسان نیران تہٕ تِہنٛدِ خٲطرٕ حمایتُک اعلان کران۔ یُس أسۍ وٕچھان وٕنکیٚس اسرائیلٕچ حالات تہِ چھِ، تہٕ یہِ قدم گرچہِ کہِ لۄکُٹ قدم ووٚتھ، مگر وٕنکیٚس واریاہ عظیٖم اکھ تحریٖک بنے۔ أمۍ دیُت ہٲیِتھ پنٕنۍ ثمرات۔ أسۍ اگر وٕنکیٚس وٕچھان چھِ اکھ تھرٛٹ یُس اسرائیلُک برونٛٹھ کنہِ اوس دُنیاہس پٮ۪ٹھ، کہِ یہِ ہسا چھُ آیرن ڈوم، یہِ ہسا چھُ ناقابلِ شکست اکھ سُہ رجیٖم کہِ ییٚمِس نہٕ دُنیہُک کانٛہہ تہِ طاقت ختم ہیٚکہِ کٔرِتھ۔ ییٚمۍ لُکن ہٕنٛدِ، یعنی ملتو ہٕنٛدِ آوازِ ہٕنٛدِ گرجہِ سۭتۍ مۄکلیو سُہ آیرن ڈوم تہِ، تہٕ سُہ ابوہت تہِ، سُہ یُس دُنیاہس منٛز یِمو پنُن اکھ سُہ رعب اوس جمومُت، سُہ تہِ گوٚو ختم۔ آغاز گوٚو ملتو ہٕنٛدِ آوازِ نِش، تہٕ کانٛہہ ملت آو ؤژھ ییٚمۍ ییٚمہِ آوازِ پٮ۪ٹھ عمل کٔر، تہٕ یہِ دیُتُن ہٲیِتھ کہِ یُس تھرٛٹ دُنیاہس اکہِ امہِ رجیٖم ہُنٛد اوس، سُہ چھُ بالکل بے بُنیاد، تہٕ یہِ رجیٖم چھِ شکست پذیٖر، یتھ منٛز مختلف مقامن منٛز اسہِ وُچھ، چاہے لبنانس منٛز یا خود فلسطینس منٛز، حماسس منٛز، یا یِم اوترٕ کٮ۪ن دۄہن یِم واقعات پیش آے، عراقس منٛز یا خود اسرائیلس منٛز یِہنٛدٮ۪ن مُہِم مقاماتن پٮ۪ٹھ یِم حملہٕ گٔے، تہٕ سُہ رعب آیرن ڈوم یُس اوس کہِ یتھ نسا ہیٚکہِ نہٕ کانٛہہ تہِ بمبٲری کٔرِتھ یا مثلاً اتھ مُلکس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ حملہٕ کٔرِتھ، سُہ گوٚو وارٕ وارٕ ختم۔ گرچہِ کہِ یہِ چھُ اکھ نظٲمی اکھ قدم، یہِ چھُ پننہِ جایہِ، مگر یہِ قدم، یہِ نظٲمی قدم، یہِ مِلٹری ایکشن یا یِتھ کٔنۍ اسرائیلس سۭتۍ دست بدست گژھُن، امیُک یُس سنگِ بُنیاد چھُ، سُہ چھُ سۄے امام راحل سٕنٛز آواز کہِ ٲخری جمعہ ماہ مبارک رمضانُک گژھن روزٕ در نیرٕنۍ سٲری۔ فرض چھُ سارنٕے یتھ مظلوٗم ملتس، فلسطین کِس مظلوٗم ملتس پٮ۪ٹھ گژھن، یِمن ہٕنٛدِس حمایتس منٛز گژھن آواز بُلند کرٕنۍ۔ تہٕ در واقع یُس کانٛہہ مظلوٗم قوما چھُ وٕنکیٚس یتھ دُنیاہس منٛز، چاہے مُسلمان چھُ، چاہے غیر مُسلمان چھُ، مُسلمان منٛز چاہے یمن چھُ، چاہے کٔشیٖر چھُ، چاہے باقٕے یِم تہِ اسہِ مستضعفین چھِ، یِہنٛدِس حمایتس منٛز چھِ وٕنکیٚس درُست دُنیاہس منٛز امہِ دۄہ حمایتُک اعلان کران۔ پرسہٕ پٮ۪ٹھ یُس اکھ نوٚو مُشکِلا پیش آو، سُہ گوٚو کووِڈ، ییٚمہِ سۭتۍ نہٕ یِم اجتماعات تِتھ کٔنۍ یِم گژھان ٲسۍ ہیٚکۍ گٔژھِتھ کِہیٖنۍ۔ اما آلٹرنیٹ اکھ آو اسہِ برونٛٹھ کنہِ، سُہ گوٚو کہِ اکھ واسٹ فیٖلڈ آو، بوٚڑ اکھ وسیع میدانا برونٛٹھ کنہِ، سُہ گوٚو سوشل میٖڈیا۔ أسۍ ہٮ۪کو سوشل میٖڈیا یوٗز کٔرِتھ، أسۍ ہٮ۪کو تتھ منٛز پنٕنۍ آواز، احتجاج تہٕ حمایت طریٖقہٕ منٛز پنٕنۍ یِم قدم تُلِتھ۔ شاید گژھِ سُہ مؤثر امہِ نِش کہِ أسۍ اگر کُنہِ جایہِ، کُنہِ امام بارس منٛز، کُنہِ مسجدِ منٛز، کُنہِ سڑکہِ پٮ۪ٹھ نیران ٲسۍ، تتھ چھِ پنٕنۍ اکھ اہمیت، مگر یہِ سوشل میٖڈیا، یہِ چھُ گلوبل، یہِ چھُ اکھ سۄ پلیٹ فارم ییٚتنس انسان کُنہِ تہِ جایہِ ٲسِتھ پنٕنۍ آواز دُنہِکٮ۪ن کُنہِ تہِ کوٗنس پٮ۪ٹھ ہیٚکہِ واتنٲیِتھ۔ لذا کووِڈ کہِ امہِ مُشکِل سۭتۍ چھُ اسہِ پنُن یہِ میدان چینج کرُن۔ جنگ چھُ جٲری، جنگ چھُ تِتھے کٔنۍ، البتہ میدان گژھِ چینج۔ یہِ بیٹل فیٖلڈ یُس اسہِ چینج چھُ کرُن، اسہِ چھُ سڑکو نِش، امام بارو نِش، مسجدو نِش، میدانو نِش نیٖرِتھ سوشل میٖڈیا کِس میدانس پٮ۪ٹھ یُن تہٕ اتھ حمایتس منٛز، روزِ قدس کِس حمایتس منٛز، فلسطین مظلوٗم عوام کِس حمایتس منٛز تہٕ تمام دُنہِکٮ۪ن مظلوٗمن ہٕنٛدِس حمایتس منٛز چھُ اسہِ اتھ میٖڈیاہس پٮ۪ٹھ اظہارِ حمایت کرٕنۍ۔ تہٕ یہِ چھُ سانہِ خٲطرٕ اکھ بہتریٖن وتھ تہِ تہٕ پنٕنۍ ابتکارات تہِ یِتھ کٔنۍ انسان ہیٚکہِ۔ تہٕ یہِ چھُ پزِ یِتھ کٔنۍ عرض کوٚر کہِ امام راحلن فرموو کہِ یہِ چھُ پرٛٮ۪تھ أکِس فرض، یہِ چھُ وٲجِب کہِ روزٕ در گژھِ روزن ہٕنٛدِس حالتس منٛز یہِ کٲم کرٕنۍ، کیازِ خودِ حدیث نبوی چھُ، "كلكم راع وكلكم مسؤول عن رعيته"۔ أسۍ چھِ سٲری مسئوٗل، اَسہِ یی پگاہ پرٛژھنہٕ کہِ تُہۍ یَتھ زمانَس منٛز ٲسِو، تُہُنٛد کیٛاہ رویہِ اوس مظلوٗمَن مُتعلِق۔ تہٕ لذا أسۍ چھِ پنٛنہِ طرفہٕ یَتھ مظلوٗم کٔشیٖرِ منٛز تہِ، یۄس پانہٕ مظلوٗم چھِ، ییٚمِچ شاید حمٲیتی واریاہ کم چھِ، مگر أسۍ چھِ پنُن فرض زٲنِتھ اتھ قومس سۭتۍ حمایتُک اعلان کران، ہمدردی ہُنٛد اعلان کران۔ تہٕ انشاء اللہ سُہ دۄہ آسہِ نہٕ دوٗر، یِتھ کٔنۍ مقام معظم رہبری حفظہ اللہ فرمو کہِ واریاہ نزدیٖک آسہِ سُہ دۄہ کہِ مُسلمان پرن بیت المقدسس منٛز نماز۔ انشاء اللہ تتھ مسجدِ منٛز گژھن مُسلمان بیٚیہِ پرن نماز۔ تہٕ یُس حالات اسرائیلس وٕنکیٚس چھِ، یۄس پریڈکشن مقام معظم رہبری حفظہ اللہ سٕنٛز چھِ کہِ 50 ؤرین منٛز گژھِ اسرائیل نابوٗد، تہٕ انشاء اللہ تمِکۍ آثار چھِ وٕنکیٚس بنان، یِم أسۍ وٕنکیٚس وٕچھان چھِ۔ تہٕ انشاء اللہ امہِ کِس حمایتس منٛز پزِ اسہِ سارنٕے برونٛٹھ کُن پکُن، سوشل میٖڈیا یوٗز کرُن تہٕ پنُن اکھ دِلی خٲہِش أکِس مظلوٗمس حمایت کرنہٕ خٲطرٕ پزِ اسہِ برونٛٹھ برونٛٹھ روزُن۔ والسلام علیکم ورحمۃ اللہ۔